مثلاً، آز چھُ کٔشیٖرِ اندر اکھ مسلہٕ چلان، دپان ابو حنیفہ علیہ رحمس متعلق ہسا چھُ کتابن منٛز لیکھِتھ، تِمو ہسا چھِ 55 حج کٔرمٕتۍ۔ کٔژ؟ 55۔ حضور علیہ الصلوۃ والسلام چھُ کٔژ حج کٔرمٕتۍ؟ اکوے۔ اُمتین کٔریا کم کِنہٕ زیادٕ؟ نبیَن کٔر بظٲہِر کمٕے۔ تیٚلہِ گوٚو ابو حنیفہ حضورو کھۄتہٕ بہتر؟ نہ، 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 ایسا کیسے کہہ سکتے ہیں؟ بیٛاکھ سوال گوٚو کھڑا، دپان ہے ابو حنیفہ علیہ رحمہ بوٚرُکھ جیل تہِ، تٔمۍ کتہِ کٔرۍ یِم 55 حج، کتہِ کٔرۍ تٔمۍ؟ سُہ بوٚرُکھ جیل تہِ۔ ییٚلہِ تٔمِس وقتٕکۍ حُکمرانن ووٚن، "ژٕ بن سون قٲضۍ، یہِ أسۍ ونان آسٕے، ژٕ آس تِتھَے کٲٹھۍ فتوا دِوان۔" دوٚپنکھ، "بہٕ چھُس نہٕ ایسا بھکاری مولوی میں نہیں ہوں، میرا فتوا چلے گا تو اللہ کے دین کے لیے، اگر یہِ تۄہہِ خلاف تہِ گژھِ، مےٚ چھُنہٕ تتھ سۭتۍ کانٛہہ سمجھوتہٕ خٲطرٕ چھُس نہٕ بہٕ تیار کینٛہہ۔" یِمو کٔر واریاہ زیادٕ کوٗشِش کہِ یہِ بنہِ سون آلۂ کار، لیکن امام صٲبن کٔر تنقیٖد، امام صٲبس آو اتھ انکار کرنس پٮ۪ٹھ سزا دِنہٕ، جیل بنٛد۔ کٲشِر دوٚپ، أزکِس جیلس تہٕ تتھ جیلس چھُ شاید فرقہ ورقہ نہٕ۔ یِتھ کٲٹھۍ أزکِس جیلس منٛز کانٛہہ قٲدۍ چھُ گژھان، أمِس چھِ اَتے أتھۍ جیلس منٛز مٲلِس ماجہِ مُلاقات دِوان، مگر نٮ۪بر چھِس نہٕ ترٛاوان۔ دوستو، وہ خیر القرون کا زمانہ تھا۔ اس زمانے کے اندر علماء کو جو قید و بند کیا جاتا تھا، سُہ اوس نہٕ أزیُک کال کٹھوری۔ وہ وہاں پڑھاتے تھے، وہاں طلبہ آتے تھے، وہاں محدثین علم حدیث حاصل کرتے تھے۔ تِمن ٲس نظر بندی تاکہ یہِ گژھِ نہٕ حکوٗمتس خلاف کانٛہہ فتوا دیُن۔ یہ ہے جیل بندی اس زمانے کی، نہ کہ جیل بندی کہ یہِ بٔرِن کتھ منٛز، جیلس منٛز، اور أمِس ما دِیِو نٮ۪بر نیرنہٕ۔ ایسا مسئلہ نہیں تھا۔ گوٚو سوال کھڑا، امام صٲبن کتہِ کٔرۍ تیٚلہِ 55 حج؟ ییٚلہِ سُہ نابالغ اوس، سُہ چھُ 70 منٛز، 60 منٛز زامُت، 105 ہجری اندر گوٚو انتقال۔ یژن ؤرین منٛز کِتھ کٲٹھۍ ہیٚکہِ تِم 55 حج کٔرِتھ؟ کیوں نہیں کر سکتا ہے؟ اَسہِ چھُ سمجھمُت کہِ حجُک مطلب گوٚو حج بیت اللہ فرض حج۔ حجس چھِ زٕ قٕسم، حج اصغر تہٕ حج اکبر۔ حج اکبر گوٚو حج بیت اللہ، یتھ أسۍ ونان چھِ فرض حج۔ حج اصغر، تتھ چھِ ونان عمرہ۔ اور یِمن دۄنوٕنی چھِ لفظِ حج سۭتی استعمال گژھان، کتابن اندر چھِ یِہوٚے لفظ استعمال گژھان۔ اور أکِس ؤریس اندر ہیٚکہِ انسان کم از کم أکِس رٮ۪تس اندر 30 حج کٔرِتھ، تِم گٔے عمرہ۔ أکِس رٮ۪تس اندر ہیٚکہِ انسان کٔژ حج کٔرِتھ؟ 30۔ لۄکٕٹۍ عمرہ، لۄکٕٹۍ حج، اتھ چھِ ونان حج اصغر۔ امہِ خٲطرٕ تہِ چھُ لفظِ حج استعمال گژھان۔ اگر امام صٲبن پوٗرٕ زندگی 55 کٔرۍ تہٕ اتھ منٛز کُس اختلاف چھُ؟ تو مسئلہ وہ سمجھانا ہے مجھے، امام صٲبن کٔرۍ حج زیادٕ، یہِ گوٚوا نبیَس مُقابل زیادٕ بہتر؟ نہ، اکہِ طرفہٕ نبی سُنٛد سُہ آہ، سۄ آواز یۄس تِمو سجدس اندر بشکلِ سبحان ربی الاعلیٰ پوٚر، بیٚیہِ طرفہٕ تمام نبی، تمام صحابہ، تمام علماء، تمام اتقیا، تمام عہدیدار، دیندار، تِہنٛز سارے عبادت، یِم ہیٚکن نہٕ پیغمبر علیہ الصلوۃ والسلامن ہٕنٛدِس أکِس عبادتس مقابل کٔرِتھ۔ کیوں؟ یِمے چھِ نبی الانبیاء، یِم چھِ امام الانبیاء، یِم چھِنہٕ امت کی ہوت امام کینٛہہ، یِم چھِ نبیَن ہٕنٛدۍ تہِ امام۔ أکِس امامس چھِ تیٚلے برونٛٹھ کُن یِوان کھالنہٕ، ییٚلہِ سُہ باقین مقابل کیٛاہ چھُ؟ فضیلت وول۔ اور کل معراج کے دن میں جب حضور کو آگے کیا گیا، اس بات کی واضح دلیل، پٔتۍ کِنۍ کٔر نبیو اقتدا، انہوں نے مان لیا، آپ ہم سے عہدے میں، مقام میں، مرتبے میں ہم سے آگے بڑھے ہو۔